تیٚلہِ کُس عقیٖدٕ چھُ ژےٚ تہٕ مےٚ؟" مےٚ دوٚپمَس، "اَسہِ چھُ سُے عقیٖدٕ یُس حسان بن ثابتس اوس، رضی اللہ تعالیٰ عنہس۔" أمۍ کوٚر عرض ٹٲٹھِس نبی علیہ السلامس، دوٚپُن، "میانہِ نبی، بہٕ حض پرے نعت، بہٕ حض کرے تعریف۔" دوٚپُن، "میانہِ یارٕ، تیٚلہ کر۔" أمۍ دوٚپنس واپس، "وأحسن منك لم تر قط عيني۔" اے میانہِ محبوب، زُو ووٚنمے، گاش ووٚنمے، کرٛیٚہنہٕ ماز ووٚنمے پنُن، عیال ووٚنمے پنُن، یا رسول اللہ، میانیو چشمو چھُنہٕ وُنیُک تام ژےٚ ہیوٗ خوٗبصوٗرتٕے وُچھمُت۔ میانیو چشمو چھُنہٕ ژےٚ ہیوٗ۔ حسان کرن تعریف نبی تاجدارس، میانہِ محبوبا، میانیو چشمو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرت وُچھمُتٕے کانٛہہ، وُچھہن تہِ کتہِ؟ وأجمل منك لم تلد النساء۔ اے میانہِ نبی، ژےٚ ہیوٗ چھُنہٕ وُنیُک تام کٲنٛسہِ ماجہِ زامُتٕے۔ کٲنٛسہِ ماجہِ تولدٕے گوٚمُت، زامتُے چھُنہٕ یا رسول اللہ۔ اَمہِ پتہٕ وٕچھ کیٛاہ جملہٕ چھُ کران بیان۔ دوٚپنس، "خلقت مبرأ من كل عيب۔" اے میانہِ محبوب، ییٚلہِ وۄنۍ خداین پٲدٕ کوٚرنکھ، ہر کُنہِ عٲبہٕ نِش تھوونکھ پاک۔ وازٕ چھُ رَنان ویرایٹی، چھُنہ؟ تمام ویرایٹی چھِ أمِس تگان، مگر یَکھٕنۍ چھَنہٕ أمِس تگان بناوٕنۍ۔ أمِس دَپان، "ہے وۄستا، یَکھنہِ رَژھا بنٲیزِ۔" دَپان، "یہِ چھُ مےٚ بوٚڑ عٲب، مےٚ چھَنہٕ تگان یَکھٕنۍ۔ مےٚ چھَنہٕ تگان۔" یہِ چھِ حض وَنان صحیح؟ یہِ چھُنہ دَپان، "مےٚ چھُ یہِ عٲب۔" گوٚو، نہ تَگُن کیٛاہ چھُ؟ چلو ؤنِو صحیح۔ نہ تَگُن کیٛاہ چھُ؟ کٲنٛسہِ اَن پَڑھ شخصس دِمو قرآن برونٛٹھ کُن، یہِ چھُ دَپان، "یہِ چھُ مےٚ بوٚڑ عٲب، مےٚ چھُنہٕ پوٚرمُتُے۔" نہ پَرُن کیٛاہ چھُ؟ اَن پَڑھ آسُن کیٛاہ چھُ؟ عٲب۔ وۄنۍ یُس نبی تاجدار علیہ الصلوۃ والسلامس مانہِ، کیٛاہ؟ یُس أمِس یہِ دَپہِ، ییٚتٮ۪تھ ٲس أمِس پتہ، ییٚتٮ۪تھ ٲسٕس نہٕ پتہٕے، تیٚلہِ کیٛاہ چھُ ژھانٛڈان یہِ أمِس؟ یہِ چھُنہٕ حض عٲب؟ یہِ چھُنہٕ حض عٲب؟ اگر وَنو حضور علیہ السلامس ٲس ییٚتٮ۪تھ پتہ، ییٚتٮ۪تھ ٲسٕس نہٕ پتہ کینٛہہ، ییٚتٮ۪تھ اوسُس علم، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ حض عٲب؟ مگر حسان کران بیان نبی پاک علیہ السلامس برونٛٹھ کنہِ۔ دوٚپنس، میانہِ رسول صلی اللہ علیہ وسلم، بہٕ حض وَندے زُو، ژٕ حض کوٚرُکھ خداین پٲدٕ۔ تۄہہِ چھا کتھ تران فکرِ؟ ژٕ حض کوٚرُکھ ربن پٲدٕ۔ کیُتھ حض کوٚرنکھ پٲدٕ؟ دوٚپنس، "خلقت مبرأ من كل عيب۔" اے میانہِ نبی علیہ الصلوۃ والسلام، رب نے آپ کو پیدا فرمایا، لیکن ہر ایک عیب سے آپ کو محفوظ رکھا۔ فرمایا، جو کچھ آپ کو اللہ نے عطا کیا، وہ آپ کو عطا کیا۔ ژےٚ ووٚنُتھ نہٕ تتہِ، أمِس چھِ ییٚتٮ۪تھ پتہ، ییٚتٮ۪تھ چھَس نہٕ پتہ۔ حسان کا یہی عقیدہ ہے، جو عقیدہ اہل سنت والجماعت کا ہے۔ وۄنۍ کتہِ اوٚنُتھ ژےٚ یہِ عقیدٕ؟ دپ، یہِ اوٚنُتھ ژےٚ صحابان نِش۔ گوٚو، صحابان اوس نہٕ یہِ عقیدٕ کینٛہہ، رسول اللہ صلی اللہ علیہ وسلمس چھنہٕ کُنہِ چیٖزٕچ۔ صحابان چھُ یہِ عقیدٕ، رسول اللہس چھِ پتہ، مگر عطا کرن وول کُس چھُس؟ تاجدارس چھُ علم، مگر دِنہٕ وول کُس چھُس؟ کوتاہ دیُتنس؟ مےٚ ووٚن نا تۄہہِ وٕنۍ، کوتاہ دیُتنس؟ اس کو کسی نے آج تک ترازو نہیں لگایا، آج تک کسی نے اس کو ایسا نہیں بتایا۔ یا ایھا النبیس کوٚر نہٕ اہل سنت والے کٲنٛسہِ ترجمے، اسہِ کوٚر اہل سنت والیو، اے غیب کی خبر دینے والے۔ یا ایھا النبیس آو ترجمہ کیا؟ نبی کی خبر، غیب کی خبر دینے والے۔ حضور علیہ الصلوۃ والسلام، تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یُس علم اللہ تعالیٰ ہن نبی تاجدارس عطا کوٚر، یُس علم پروردگار عالمینن نبی تاجدارس عطا آو کرنہٕ، یہِ چھُ سُہ علم، وعلمک ما لم تکن تعلم۔ اے نبی، اللہ نے آپ کو وہ علم عطا کیا ہے جو علم آپ سے پہلے نہ کسی کو عطا کیا گیا تھا، آپ کے بعد میں نہ کسی کو عطا کیا جائے گا۔ بس، یہِ چھُ انتہا جناب محمد۔ یہِ کوتاہ دیُتُس پروردگارن، وہ لینے والا جانتا ہے، دینے والا جانتا ہے۔ حضرت عمر رضی اللہ تعالیٰ عنہ آو، دوٚپُن، میانہِ نبی، مےٚ تہِ حض چھُکھ ٹوٹھ لیکھِتھ۔ تلا ؤنِو میانیو جوانو، زُو کھۄتہٕ نہٕ کینٛہہ، یہِ کُس ونان؟ حضرت فاروق اعظم، اتھ پٮ۪ٹھ ووٚننس تاجدار علیہ السلامن، بخاری ہٕنٛدۍ الفاظ بوز میانہِ جوانا، میانہِ عزیزا، نبی تاجدار چھُس فرماوان، لا والذی نفسی بیدہ حتی اکون احب الیک من نفسک۔ دپان، اے عمر، قسم چھُم پروردگار سُنٛد، جس کے قبضۂ قدرت میں میری جان عزیز ہے، تب تک تم مومن نہیں ہو جب تک اس نبی کو اپنے نفس سے بھی زیادہ محبت نہیں کرو گے۔ فاروق اعظم نے جوں ہی یہ سنا تو عرض کرنے لگا، فقال له عمر فإنه الآن والله لأنت أحب إلي من نفسي۔ دوٚپُن، میانہِ نبی علیہ السلام، زُو حض وندے، وۄنۍ چھُے فاروق اعظم اعلان کران، آج کے بعد آپ مجھے اپنے نفس سے بھی زیادہ محبوب ہو۔ میرے نبی نے فرمایا، فقال النبی صلی اللہ علیہ وسلم، الآن یا عمر، اے میرے عمر، اب تم نے بات کہی ہے۔ وۄنۍ کٔرٕتھ کتھا، وۄنۍ گوٚو ایمان کیٛاہ؟ گوٚو ایمان چھُ محبت جناب محمد، ایمان چھُ تعظیم نبی، احترام نبی، ہاں، محبت نبی۔ اگر اتھ منٛز کُنہِ قٕسمٕچ کیٛاہ ٲس؟ کمی ٲس، شک گوٚو شک۔ مۄکلیو۔ اگر حضور علیہ السلام سٕنٛز متعلق کیٛاہ گوٚو؟ چھا؟ نہ آسنُک چھُنہٕ اتہِ۔ ما چھُ؟ نبی پاک علیہ الصلوۃ والسلام کھٔتۍ معراجس، کھٔتۍ نا؟ مسلم کہِ حوالہٕ حضور علیہ السلام فرماوان، مےٚ ہسا وُچھ پروردگار پننیو چشمو سۭتۍ، ہاں؟ پتہٕ کیٛاہ کوٚر اللہ تعالیٰ ہن؟ تٔمۍ تُلۍ پنٕنۍ دستِ قدرت۔ کیٛاہ تُلہِ؟ یا رسول اللہ صلی اللہ علیہ وسلم، امہِ سۭتۍ کیٛاہ گوٚو؟ فرموو، یِم ترٲیِن میانٮ۪ن شانِ مبارکن پٮ۪ٹھ۔ کیسے ہیں، کس طریقے کے ہیں، واللہ اعلم، بہتر زانان خدا تہٕ خداے سُنٛد۔ حضور فرموو، تٔمۍ تُلۍ دستِ قدرت، یِم ترٲیِن میانٮ۪ن۔ آقا، اس سے ہوا کیا؟ دوٚپُن، جو کچھ زمینوں میں علم تھا، آسمانوں میں علم تھا، وہ سارا علم اللہ نے میرے اندر محفوظ کر دیا۔ تیری جالیوں کے نیچے، تیری رحمتوں کے سائے، تیری جالیوں کے نیچے، تیری رحمتوں کے سائے، جسے دیکھنی ہو جنت، وہ مدینہ دیکھ آئے، جسے دیکھنی ہو جنت، وہ مدینہ دیکھ۔ نہ یہ بات شان سے ہے، نہ یہ بات مال و زر کی، نہ یہ بات شان سے جسے بلائے وہی جاتا ہے مدینہ، آقا جسے بلائے۔ جسے دیکھنی ہو جنت، وہ مدینہ دیکھ آ۔ کیسے وہاں کے دن ہیں، کیسی وہاں کی راتیں، کیسے وہاں کے دن ہیں، کیسی وہاں کی راتیں، انہیں پوچھ لو نبی کا جو مدینہ دیکھ آئے، انہیں پوچھ لو نبی کا جو مدینہ دیکھ آئے۔ جسے دیکھنی ہو جنت، وہ مدینہ دیکھ آئے۔ طیبہ کو جانے والے، تجھے دیتا ہوں دعائیں۔ طیبہ کو جانے والے، تجھے دیتا ہوں دعائیں۔ در مصطفیٰ پہ جا کے تو جہاں کو بھول جائے۔ در مصطفیٰ پہ جا کے تو جہاں کو بھول جائے۔ جسے دیکھنی ہو جنت، وہ مدینہ دیکھ۔ روضے کے سامنے میں یہ دعائیں مانگتا تھا، روضے کے سامنے میں یہ دعائیں مانگتا تھا، میری جان نکل تو جائے، یہ سماں بدل نہ جائے۔ میری جان نکل تو جائے، یہ سماں بدل نہ جائے۔ تیری جالیوں کے نیچے، تیری رحمتوں کے سائے، جسے دیکھنی ہو جنت، وہ میں۔ لو چلا میں لحد میں میرے مصطفیٰ سے کہہ دو، لو چلا میں لحد میں میرے مصطفیٰ سے کہہ دو کہ ہوا، کہ ہوا، کہ ہوا تیری گلی کی مجھے چھوڑنے کو آئے۔ جسے دیکھنی ہو جنت، وہ میں۔ جسے دیکھ۔ حضور۔ آئے نعت نبی سنائے۔ میری قبر پر جو آئے نعت نبی سنائے۔ تیری جالیوں کے نیچے، تیری رحمتوں کے ساتھ، جسے دیکھنی ہو جنت، وہ مدینہ دیکھ۔ جسے دیکھنی ہو جنت، وہ مدینہ۔ پروردگارا، کر دِلن دادٮ۪ن شفا۔ اے میانہِ ربا، کر مرض دارن مرضن شفا۔ یا اللہ، کر قرض دارن قرضن ادا۔ اے میانہِ خدایا، بے اولادن دِ رٕتۍ اولاد۔ ربا، یِم مےٚ زیرِ نظر چھِ بے اولاد، خدایا، تِمن کر اولاد صالح عطا۔ مولا، سٲنۍ کٔرمٕتۍ گۄناہ کر معاف۔ مولا، یِمو یتھ محفل لول بوٚر، یِہنٛدِ خانہٕ کر آباد۔ یا اللہ، یِم یتھ جماعتس منٛز اتھٕ دٲرِتھ چھِ بٮ۪مار، خدایا، یِمن بٮ۪مارن کر شفا۔ اے میانہِ خدایا، میٲنِس بابہٕ صٲبس تہِ کر شفا۔ خدایا، چشمن ہٕنٛز بینٲیی کرُس عطا۔ مولا، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُس سلامت۔ مولا، یہِ کائنات، یہِ مجلس کرُن آباد۔ ربا، سانٮ۪ن غلطین دِ معٲفی۔ خدایا، ٲخرتٕچ فکر کرنُک دِ توفیق۔ ٲخرتُک غم کر عطا۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرمین سامعین، اللہ تعالیٰ ہس کُن چھُ لکھ لکھ شکر تہٕ ثنا، ییٚمۍ اللہ رب العزتن اسہِ نماز مغرب دیُت با جماعت ادا کرنُک توفیق۔ نماز مغرب پتہٕ دیُتُن اسہِ یتھ پننِس پاک گرس اندر بیہنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتہِ جمع سپدے۔ اعتکافٕچ نیت کرو سٲری، نویت سنت الاعتکاف۔ اللہ تعالیٰ کٔرِن یہِ سون نفلی اعتکاف تہِ قبول۔ اور یہِ کینٛژھا أسۍ ییٚتٮ۪تھ بوزو، رب دِیِن اَسہِ یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ چونکہ از گوٚو یتھ مسجد پاکس منٛز تۄہہِ سۭتۍ ملاقات بذریعہ نگران آل جموں و کشمیر، صوت الاولیاء، تحصیل شالیمار، محترم شوکت صٲب، بیٚیہِ روٗز اتھ منٛز تقدو محترم عرفان صٲبٕنۍ، محترم یاسین صٲبٕنۍ، یونٹ نگران شالیمارس اندر۔ اللہ تعالیٰ کٔرِن یِمن ہٕنٛز یہِ کٲوِش، یہِ محنت قبول پننہِ بارگاہہِ اندر۔ نیت ییٚلہِ صحیح آسہِ، اجر میلہِ پانے۔ چھُنا؟ ہر کُنہِ نیک کامہِ منٛز گژھِ گۄڈٕنیتھ کیٛاہ آسٕنۍ صحیح؟ نیت۔ نیت ییٚلہِ درست آسہِ، اجر دی پروردگار پانے۔ أسۍ چھِ آمٕتۍ از اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر۔ نیت چھِ یِہے، خدایا، أسۍ اگر بے ہدایت چھِ، اَسہِ کر اصلُک ہدایت۔ تہٕ چونکہ از چھِ محفلِ میلاد النبی صلی اللہ علیہ وآلہ وصحبہ وسلم، تہٕ یِمے ایام بابرکت چھِ چلان، امہِ حوالہٕ کرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ گفتگو، بہٕ سپدٕ تۄہہِ نِش رخصت۔ اولاً چھِ أسۍ بہترین امت قرار دِژمٕژ پروردگار۔ رب کائنات چھُ قرآن مجیدس منٛز فرماوان، "کنتم خیر امۃ اخرجت للناس۔" رب دپان، یہِ امت چھِ بہترین امت تمام لوٗکو منٛز۔ ییٚلہِ اللہ رب العزت ییٚمہِ امتٕکۍ تعریف چھُ کران، تہٕ ییٚمہِ امتُک وۄتھُن، بِہُن، کردار، گفتار تہِ گژھِ آسُن ڈفرنٹ، یعنی یہِ تہِ گژھِ الگ آسُن۔ حسد، کینہٕ، بغض، عداوت، یہِ چھُ پننہِ دِلہٕ منٛز نٮ۪بر کڑُن۔ کیازِ علمدار فرماوان، کُس آو ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت، جنتٕکہِ ہوسے دوزخٕنۍ بے دَے سٕنٛز چھُ کران۔ أسۍ سٲری چھِ نماز پران امہِ غرضہٕ تاکہِ أسۍ گژھو گژھٕنۍ کوٚت؟ جنتس۔ لیکن قرآن مجیدس منٛز چھُ اللہ رب العزت فرماوان، فویل للمصلین الذین هم عن صلاتهم ساہون۔ رب فرماوان، وایل ٲسِن تِمن نمازین۔ حضور علیہ السلامس کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وآلہ وصحبہ وسلم، یہِ وایل کیٛاہ حض چھُ؟ نبی تاجدار علیہ السلام کوٚر بیان، فرمووُکھ، وایل چھِ نارِ جہنمٕچ سۄ جاے، ییٚمہِ نِش جہنم تہِ چھُ پناہ منٛگان۔ ییٚمہِ نِش نارِ جہنم تہِ چھُ کیٛاہ منٛگان؟ یہِ کۭژاہ خطرناک جاے چھِ۔ مولا، اتھ منٛز کم گژھن؟ رب فرماوان، اتھ منٛز گژھن تِم نمٲزۍ، یِم نماز چھِ پران، مگر نمازو نِش چھِ بے خبر۔ اب بتاؤ کہ ایسے نمازیوں کو کیا حال ہوگا؟ یِم نماز چھِ پران، نماز نِش تہِ کیٛاہ گوٚو؟ تِم چھِ یِوان نماز پرنہِ، مگر نمٲزۍ چھِنہٕ تِم کینٛہہ۔ وہ نمازیں پڑھتے ہیں، لوگوں کو دکھاتے ہیں ہم نمازی ہیں، لیکن اصل میں وہ نمازی نہیں ہوتے۔ کیٛازِ؟ تِم چھِنہٕ نہ رکوع صحیح کران، نہ سجود صحیح کران، نہ قیام صحیح کران، نہ اللہ تعالیٰ سٕنٛدِس دربارس منٛز تمہِ آیہِ نماز ادا کران۔ تیٚلہِ کم چھِ کامیاب؟ تیٚلہِ کم نمٲزۍ گزار چھِ؟ قرآن مجیدن کوٚر بیان، قد افلح المؤمنون، دوٚپُن، بے شک گٔے مومن کامیاب۔ مولا، کم مومن؟ فرمون، الذین هم فی صلاتهم خاشعون، یِم نمازن منٛز تہِ چھِ کھوژان خدایس۔ مےٚ پٔر نماز، بہٕ دپان بہٕ چھُس جنتی۔ بیٛاکھ عزیز آو نماز پرنہِ، یہِ دپان بہٕ چھُس جنتی۔ ارے یار، پہلے یہ دیکھو کہ اسہِ منٛز کۭژاہ چھِ عٲجزی، اسہِ منٛز کۭژاہ چھِ انکسٲری، أسۍ کوتاہ چھِ اللہ تعالیٰ سٕنٛدِس خوفس منٛز ودان۔ کبھی ہم نے رویا؟ کبھی نہیں۔ گناہ کر کے بھی ہم اللہ کی بارگاہ میں روتے نہیں ہیں۔ گناہ کر کے بھی ہم اللہ کی بارگاہ میں سر بسجود نہیں ہوتے۔ حرام کھا کے بھی، سود کھا کے بھی ہم اللہ سے معافیاں نہیں مانگتے۔ پھر کہتے ہیں ہم جنتی ہیں۔ أسۍ چھِ نماز پران۔ تِمن اوس نہٕ نمازن پٮ۪ٹھ ناز، یِمن جنتٕچ بشارت رسول اللہ صلی اللہ علیہ وسلمو، جنتٕچ بشارت دُنیاہسٕے منٛز۔ تِمن اوس نہٕ ناز۔ ژےٚ تہٕ مےٚ کتھ پٮ۪ٹھ چھُ ناز؟ علمدار کرن بیان، کُس آو ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت، جنتٕکہِ ہوسے دوزخٕنۍ بے دَے سٕنٛز چھُ کران عبادت۔ دپان علمدار، یُس اللہ تعالیٰ سٕنٛز عبادت چھُ کران، تِم چھِ یِوان صرف کٕہٕنٛدِ غرضہٕ۔ تِمن چھنہٕ یہِ دُنیہٕچ پریشٲنی کینٛہہ، مےٚ کُس کیٛاہ وَنہِ۔ نہ۔ تِم دپان، اسہِ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرتِ۔ کیازِ قرآن مجیدن کوٚر بیان، اللہ رب العزت فرماوان، ییٚلہِ قیامت کہِ دۄہ تِمن مومنن، تِمن ایمان والٮ۪ن، تقوی والٮ۪ن، پرہیزگارن، خدایس کھوژن والٮ۪ن ییٚلہِ آلو کرِ رب کائنات، ارجعی الی ربک راضیۃ مرضیہ۔ کوٚت گٔے تِم یِمو رٲضۍ کوٚر دُنیاہس منٛز کُس؟ ذاتِ پاکہِ حضرت۔ کوٚت گٔے تِم یِمو دُنیاہس منٛز رٲضۍ کوٚر جناب محمد رسول اللہ؟ یِم آیہِ صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، یِم آیہِ صرف نبی تاجدار علیہ السلام سٕنٛدِ رضا خٲطرٕ۔ جب قیامت کے دن ان کو بلایا جائے گا، رب کرِ یِمن آلو، یِم دپن، خدایا، أسۍ چھِ حٲضِر۔ پروردگار فرمایکھ، فادخلی فی عبادی وادخلی جنتی۔ ولا میانیو نیکوکار بندو، گٔژھِو تِمن نیکوکار بندن منٛز شٲمِل، گٔژھِو تتھ جنتس منٛز دٲخل، یُس جنت مےٚ تُہنٛدِ خٲطرٕ تیار کوٚر، یُس جنت مےٚ تُہنٛدِ خٲطرٕ بنوو، یُس جنت مےٚ تُہنٛدِ خٲطرٕ سجوو۔ رب دپان، میں نے جنت کو سجایا، آراستہ کیا، میں نے جنت کو تیار کیا ہے۔ مولا کس کے لیے؟ دوٚپُن، اپنے مومنین بندوں کے لیے، تقویٰ والے بندوں کے لیے، اللہ سے ڈرنے والے بندوں کے لیے۔ کیازِ یُس ییٚتہِ کھوٗژ ذاتِ پاکہِ حضرت، تٔمِس چھُ اعلیٰ مقام، تٔمِس چھُ مرتبہٕ، تٔمِس چھُ ویلیو۔ اللہ رب العزت چھُ قرآن مجیدس منٛز کران بیان، ومن یتق اللہ، دپان یِم دُنیاہس منٛز مےٚ چھُ کھوژان، یِمن دُنیاہس منٛز خوف چھُ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سُنٛد۔ اہن حض میانہِ خدایہِ، فرمووُن، بہٕ چھُس تِہنٛدِ خٲطرٕ وتہٕ کران آسان۔ جو دنیا میں مجھ سے ڈرتے ہیں، وَمَن يَتَّقِ اللَّهَ يَجْعَل لَّهُ مَخْرَجًا۔ رب دپان، بہٕ چھُس تِہنٛدِ خٲطرٕ وتہٕ آسان کران، دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ اللہ رب العزت فرماوان، بہٕ چھُس تِمن رزق پتہٕ تپٲرۍ دِوان، یپٲرۍ نہٕ تِمن گُمان۔ جاے رٔٹِتھ ژےٚ درِ مدیٖنٕچ پاک۔ نوٗر بٔرِتھ یُس بہٕ تتھ ٹھِکانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ معجزات چٲنۍ چھا شُمارن منٛز از خدا أنۍمٕتِس قرآنس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ مُشک ژوٚٹ کیٛاہ کَرتھ ژےٚ سُلطٲنی، اتھ حسیٖن پاک قطرِ بانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ میانیو عزیزو، میانیو جوانو، میانیو بزرگو تہٕ دوستو، اللہ رب العزت چھُ قرآن مجیدس منٛز فرماوان، قد افلح المؤمنون، بے شک گٔے مومن کامیاب۔ بے شک گٔے مومن کامیاب۔ مولا کم مومن؟ فرمون، الذین هم فی صلاتهم خاشعون۔ دوٚپُن، تِم مومن یِم نمازن منٛز تہِ چھِ کھوژان کٔمِس؟ یِمن نمازن منٛز تہِ چھُ خوف پروردگار عالمینس۔ اللہ رب العزت چھُ قرآن پاکس اندر فرماوان، ومن یتق اللہ یجعل لہ مخرجا۔ رب دپان، یِم دُنیاہس منٛز چھِ مےٚ کھوژان، اہن میانہِ خدایہِ فرمووُن، بہٕ چھُس تِہنٛدِ خٲطرٕ وتہٕ کران آسان۔ بہٕ چھُس تِہنٛدِ خٲطرٕ یعنی دُنیاہس منٛز تہِ تہٕ پروردگارن فرموو، ویرزقہ من حیث لا یحتسب۔ پتہ چھُس بہٕ رزق تِمن تپٲرۍ دِوان، یپٲرۍ نہٕ تِمن کیٛاہ چھُ؟ گُمانٕے آسان۔ گُمانٕے آسان۔ توے ووٚن علمدارن، کُس آو ژےٚ کُن بے غرضے، کس آسہِ دِلہٕ تیٖژ وُسعت، جنتٕکہِ ہوسَے دوست خٔنۍ بَیے دَے سٕنٛز چھُ کران عبادت۔ اے عبادت کرن والیو، بس اتھ منٛز گژھِ رضا آسٕنۍ ذاتِ پاکہِ حضرت اللہ۔ ژٕ گژھکھ ہر کانٛہہ کٲم کرُن خداے سٕنٛدِ رضا خٲطرٕ، یِم نیک کامہِ، یِم اللہ تعالیٰ سٕنٛز نیک کامہِ گژھکھ ژٕ صرف رب سٕنٛدِ رضا خٲطرٕ کرُن۔ ییٚلہِ انسان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٲم کرِ، اخلاص آسٮ۪س، خلوص آسٮ۪س، تقویٰ آسٮ۪س، پرہیزگٲری آسٮ۪س، تو یہ انسان دن بدن ابھرتا جائے گا۔ یہِ چھُ دۄہ کھۄتہٕ دۄہ گژھان اپ گریڈ۔ یہِ چھُنہٕ ڈی گریڈ گژھان کینٛہہ، بلکہِ یہِ چھُ دۄہ کھۄتہٕ دۄہ پھلان، یہِ چھُ دۄہ کھۄتہٕ دۄہ پھولان۔ کیازِ یہِ چھُنا کران جناب محمد صلی اللہ علیہ وآلہ وصحبہ وسلم خٲطرٕ۔ صحابو کٔر کٲم، یِمو کوٚر محبت جناب نبی تاجدارس سۭتۍ۔ یِم آے، یِمو ژھونٛڈ جناب نبی تاجدار علیہ الصلوۃ والسلام۔ اس لیے میانیو جوانو، دنیاہس منٛز چھُ ژھانٛڈُن جناب محمد رسول اللہ۔ چھُنا؟ ییٚمۍ نبی علیہ السلام ژھونٛڈ، تٔمی ژھونٛڈ کُس؟ اوے کوٚر قرآن مجیدن بیان، فرموون، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اللہ تعالیٰ ہن کیٛاہ فرموو؟ دوٚپُن، اگر تُہۍ بہتریٖن طریٖقہٕ چھِو رٹُن، تُہۍ رٔٹِو طریٖقے جناب محمد رسول اللہ۔ أمۍ فرموو، تُہۍ رٔٹِو طریٖقے نبی۔ خداے سُنٛد طریٖقہٕ نہٕ کینٛہہ، بلکہِ کٔمۍ سُنٛد؟ نبی پاک۔ کیٛازِ؟ ربن ما پٔر نماز؟ نہ، رب ما چھُ نماز پران؟ رب چھُ نماز پرنہٕ نِش کیٛاہ؟ نماز کٔمۍ پٔر؟ جناب محمد۔ رب ما وضو، سُہ چھُ وضو کرنہٕ نِش؟ سُہ چھُ جسمہٕ نِش، جسمٲنیت نِش پاک، مکان، لا مکان، سُہ چھُنہ لا مکان، مکان نِش چھُ سُہ پاک۔ گوٚو اللہ تعالیٰ فرماوان، اگر تُہۍ دُنیاہس منٛز چھُو رٹُن، تُہۍ رٔٹوُن کُس؟ نبی محمد صلی اللہ علیہ وسلم۔ کیٛازِ مےٚ سوٗز نبی امی خٲطرٕ، مےٚ سوٗز کائناتُک پیغمبر علیہ الصلوۃ والسلام امی خٲطرٕ۔ اللہ رب العزت فرماوان، لوگو، اگر دنیا میں بہترین طریقہ لینا ہے تو مصطفیٰ کو لے لو، حضور علیہ الصلوۃ والسلام کو فالو کرو۔ ییٚمۍ نبی تاجدار دنیاہس منٛز روٚٹ، وہ دنیا میں بھی کامیاب ہے، آخرت میں بھی کامیاب ہے۔ اگر کرنی ہے جہانگیری، محمد کی غلامی کر۔ یہِ کُس فرماوان؟ علامہ اقبال۔ دپان، اگر کرنی ہے جہانگیری، محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ دپان، اگر دنیا منٛز چھُے کٲنٛسہِ ہٕنٛدِس دروازس پٮ۪ٹھ پہرٕ دیُن، تیٚلہِ دِ پہرٕ جناب نبی تاجدار سٕنٛدِس دروازس، تیٚلہِ کر غلٲمی جناب نبی تاجدار سٕنٛدِس دروازس۔ کیٛازِ أتی میلی سورُے دُنیا تہِ تہٕ عقبیٰ تہِ، أتی گژھکھ آباد دُنیاہس منٛز تہِ تہٕ آخرتس منٛز تہِ۔ اوے اوس حضرت ربیع ابن کعب رضی اللہ تعالیٰ عنہ، یہِ اوس نبی پاک علیہ السلامس وضو کرنہٕ وِزِ کیٛاہ ترٛاوان؟ آب ترٛاوان۔ دپان حضور علیہ السلام اوس أمِس دپان، اے ربیع، گرٕ چھُے نا گژھُن؟ فرماوان، یہِ اوس أنٛدرٕ نیران نٮ۪بر۔ اللہ نبی تاجدار ییٚلہِ ونان اوسُس، گرٕ چھُے نا گژھُن، یہِ اوس أنٛدرٕ نٮ۪بر نیران تہٕ نیٚبرٕ کنہِ اوس دروازس پٮ۪ٹھ بیٚہوان۔ گرے اوس نہٕ گژھان۔ یام حضورس وضو کرنٕچ وٲرۍ ٲس واتان، یہِ اوس یکدم گژھان حٲضِر۔ نبی تاجدارن ووٚننس اکہِ دۄہ، ژٕ کِتھ پٲٹھۍ چھُکھ یوٗت جلدی یِوان، یوٗت جلدی گژھان؟ اللہ دوٚپنس، تاجدار، بہٕ نَے چھُس گرے گژھان۔ بہٕ نَے چھُس نہٕ گرے گژھان، یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، میانہِ یارا، ییٚتہِ ہا چھُکھ نٮ۪بر نیران، تیٚلہِ کوٚت چھُکھ گژھان؟ دوٚپُن، محبوبا، أنٛدرٕ چھُس نٮ۪بر نیران، نیٚبرٕ کنہِ چھُسے دروازس پٮ۪ٹھ بیٚہوان۔ مےٚ نہ حض چھُنہٕ وندے یِوان گرٕ گژھنس، یا رسول اللہ۔ بہٕ حض چھُس نیٚبرٕ کنہِ چٲنِس دروازس پٮ۪ٹھ روزان۔ اے میانہِ نبی علیہ السلام، بہٕ کتہِ چھُس گرٕ گژھان، یا رسول اللہ؟ چٲنۍ محبتن چھُس دیوان کوٚرمُت، چٲنۍ حُسنن چھُس دیوان کوٚرمُت، میانہِ محبوب، زُو حض وندے۔ حضرت رسول کریم صلی اللہ علیہ وسلم آو جلالس منٛز۔ دوٚپُن، میانہِ یارٕ، وَن کیٛاہ گژھی؟ اے ربیع، منٛگ کیٛاہ گژھی، عطا کری جناب محمد۔ کیٛازِ نبی تاجدارن فرمو، واللہ یعطی، مےٚ چھُ عطا کرن وول کُس؟ پروردگار۔ یہِ ما ووٚنُن کوتاہ کوٚرنم عطا، تٔمۍ ووٚن مطلق نہیں، واللہ یعطی، مےٚ کوٚر عطا پروردگارن، کوتاہ کوٚرُس یہ پتہ نہیں۔ کوتاہ دیُتنس یہ پتہ نہیں، کۭژاہن کٔرنس عطا یہ کسی کو پتہ نہیں، یہ لینے والا جانتا ہے، اور دینے والا جانتا ہے۔ میرے نبی نے فرمایا، واللہ یعطی، مےٚ چھُ عطا کرن وول پروردگار، لیکن میرے آقا نے فرمایا، وانا قاسم، میں بانٹنے والا ہوں۔ توے ووٚنُن ربیع ابن کعب، دوٚپُن، میانہِ یارا، وَن کیٛاہ گژھی؟ دوٚپنس، تاجدار علیہ السلام، مےٚ حض گوٚژھ جنت۔ سبحان اللہ۔ مےٚ گوٚژھ جنت۔ تاجدار دپیاس، جنت چھُ مرنہٕ پتہٕ میلان، سُہ چھُ عرشِ مجیدس پٮ۪ٹھ، امہِ بغٲر منٛگ کینٛژھا۔ دوٚپنس، تاجدار، حضور ووٚتھُس یُتُے یا بیٚیہِ ما کینٛہہ؟ دوٚپنس، تاجدار، وۄنۍ ییٚلہِ جنت میلہِ وۄنۍ تیٚلہِ گژھم ژےٚ سۭتۍ میلُن۔ سبحان اللہ۔ فرمونس، نیر گژھ۔ تاجدارن فرمونس، نیر گژھ۔ أتھۍ ووٚن امام احمد رضا خان فاضل بریلی علیہ رحمان، میں تو مالک ہی کہوں گا۔ دوٚپُن، کانٛہہ ؤنۍ نس مٲلِک یا مت ؤنۍ تنس، مجھے ان کے ساتھ کوئی لینا دینا نہیں ہے۔ دوٚپُن، میں تو مالک ہی کہوں گا۔ بہٕ ونس مٲلکٕے۔ کانٛہہ ؤنۍ تنس، کانٛہہ مٲنۍ تنس، بہٕ مانن۔ مےٚ ؤنۍ تن کُس کیٛاہ ونہِ، مےٚ لٲگۍ تن فتوا کُس کیٛاہ لاگہِ، لیکن میں تو مالک ہی کہوں گا۔ میں تو مالک ہی کہوں گا، کہ ہو مالک کے حبیب۔ کیٛازِ ونے مٲلِک؟ ژٕ چھُکھ حبیب تٔمۍ سُنٛدُے۔ ژٕ چھُکھ نبی علیہ الصلوۃ والسلام تٔمۍ سُنٛدُے۔ محبوب و محب میں نہیں میرا تیرا۔ دوٚپُن، اَتہِ چھُنہٕ پَتہٕ محبوٗبَس تہٕ مُحِبَس منٛز آسان یہِ کینٛہہ، یہِ گوٚو میون تہٕ یہِ گوٚو چون۔ أمۍ کیٛازِ ووٚنُس بہٕ وَنے مٲلکٕے؟ کیٛازِ ووٚنُس؟ ییٚلہِ نبی پاک علیہ الصلوۃ والسلام مکہٕ پٮ۪ٹھ گٔے کوٚت؟ مدینۃ المنورہ۔ ییٚلہِ مدینہ منورس منٛز وٲتۍ، اَتہِ ٲسۍ کینٛژھس ٹایمس نبی پاک علیہ الصلوۃ والسلام نماز پران بیت المقدسس کُن۔ نبی تاجدار علیہ الصلوۃ والسلام ٲسۍ نماز پران بیت المقدسس کُن۔ اکہِ لٹہِ درٛاے نبی علیہ السلام نماز پرنہِ۔ اللہ اللہ، اتہِ سمکھیس یہوٗدۍ نصارا۔ یِمو دوٚپُس، اے محمد بن عبداللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ ونان بہٕ چھُس ٲخری نبی، لیکن قبلہٕ چھُے وُنہِ سونُے، وُنہِ چھُکھ سٲنسٕے قبلس کُن کیٛاہ پران؟ یہ بات میرے نبی کو دل مبارک میں لگی۔ امہِ سۭتۍ ووت حضوٗرس کیٛاہ؟ تکلیف، آزوردٕ گوٚو، رنج گوٚو، غمگیٖن گوٚو جناب محمد۔ نماز چھِ پرٕنۍ ژۄن رکعتن ہٕنٛدۍ نبی تاجدارس صلی اللہ علیہ وسلم، زٕ پرن کوکُن؟ بیت المقدسس کُن۔ وۄنۍ چھنا زٕ؟ أتھۍ منٛز گوٚو خیال، دوٚپُن، واے، سون قبلہٕ گژھِ ہا نہٕ بیت المقدس آسُن، سون قبلہٕ گژھِ ہا خانہ کعبہ۔ کتھ منٛز گوٚو خیال؟ نمازِ منٛز گوٚو دِلس منٛز خیال۔ دوٚپُن، سون قبلہٕ گژھِ ہا کُس آسُن؟ خانہ کعبہ۔ اتے تُجن دوٚیمہِ رکعت، ترٛیٚیمہِ رکعت پٮ۪ٹھ تُجن پنٕنۍ چشمہِ مبارک، یہِ لٲیِن آسمانس کُن، اورٕ أنِن واپس بۄن کُن، بیٚیہِ تُجن، بیٚیہِ أنِن، بیٚیہِ تُجن، بیٚیہِ أنِن۔ ربن ووٚن جبریلس، جبریل، وہ دیکھو، میرا نبی بار بار میری طرف دیکھ رہا۔ سبحان اللہ۔ میرا مصطفیٰ بار بار میری طرف نگاہ کر رہا ہے۔ دوٚپنس، میانہِ ربا، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپنس، جبریل، میرے نبی کے پاس چلے جاؤ۔ آقا، کرنا کیا ہے، مولا، کرنا کیا ہے؟ دوٚپُن، أمِس دپ، قد نرى تقلب وجهك في السماء۔ دوٚپُن، اے نبی، چون ہیوٚر کُن وُچھُن چھُ بار بار وُچھُن، وُچھان پروردگار۔ سبحان اللہ۔ یُس ژٕ بار بار ہیوٚر کُن چھُکھ وُچھان، دوٚپُس، یہِ چھُے وُچھان ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کیٛاہ چھُس وَنُن میانہِ رۄبا؟ اَمہِ پتہٕ وَنُن، فَلَنُوَلِّيَنَّكَ قِبْلَةً تَرْضَاهَا۔ دوٚپُس، اے نبی، رب چھُے دپان، پھِر پنُن روے تُکنُے یپٲرۍ چٲنۍ مرضی۔ یپٲرۍ۔ اور کیٛاہ ووٚن امامن؟ میں تو مالک ہی کہوں گا۔ آ، ؤنۍ تنس۔ مگر أمۍ چھُنا قرآن پوٚرمُت؟ أمۍ چھُنا گۄڈٕ قرآنِ کریٖمس کیٛاہ مطالعہ کوٚرمُت؟ أمۍ چھُنا قرآنس ترجمہٕ کوٚرمُت؟ یہِ چھُنا ونان ادا ییٚتہِ نبی اللہ تعالیٰ ونہِ، اے نبی، ژٕ پھِر تُکنُے روے یپٲرۍ چٲنی۔ ییٚلہِ رۄبٕے وَنہِ أمِس یَپٲرۍ چٲنی مرضی، أمِس چھُ رۄبٕے مٲلِک بناوان، أمِس چھُ خۄدایی مۄختار بناوان، أمِس چھُ رۄبِ کایناتی اتھارٹی دِوان، أمِس چھُ رۄبِ ذوالجلالٕے پاور دِوان، أمِس چھُ خۄداوندِ قدوٗسٕے سورُے عطا کران۔ اے نبی علیہ السلام، اللہ تعالیٰ چھُے فرماوان، قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ اے نبی علیہ السلام، رب چھُے دپان، پھر پنُن روے تُکُن، یپٲرۍ چٲنی مرضی چھے۔ یپٲرۍ چٲنی مرضی چھے، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، محبوب و محب میں نہیں میرا تیرا۔ یور ووت کٲشُر شٲعر، دوٚپُن، خالقن مالکِ ازل کوٚر، خالقن مالکِ ازل۔ تُل قلم مغفرت منگان آسن۔ اللہ صلی۔ وسلم۔ یا نبی پردٕ تھوٚد تُلِم ازرو، جان مند ہوے امبر۔ اے صلی اللہ، صلی اللہ، اللہ وسلم۔ وقتہٕ کیو جوانو، محبت چھُ پانہٕ کران کٔمِس سۭتۍ؟ جناب محمد۔ اور کُس چھُس کران؟ ذاتِ پاکہِ حضرت اللہ۔ اوے کوٚر پروردگارن یِمن ایمان والٮ۪ن بیان۔ دوٚپنکھ، اے ایمان والیو، ہُم یہوٗد تہِ چھِ ونان راعنا، تُہۍ تہِ چھِو ونان راعنا، مگر یُتھ نہٕ أزکہِ بعد میٲنِس نبیَس راعنا ؤنِو۔ مےٚ دوٚپ، مولا، کیازِ؟ دوٚپُن، ہُم چھِ راعنا ونان، تِمن چھُ دِلس منٛز خیال، تِمن چھُ نیتس منٛز آسان یی، تِم چھِ نبی پاک علیہ السلامس رٮ۪ژھٕ تُلان۔ تِم چھِ حضوٗرس بُرٕ نیت ونان، آلو کران۔ اے ایمان انن والیو، یا ایھا الذین آمنوا لا تقولوا راعنا، یُتھ نہٕ أزکہِ بعد میٲنِس نبیَس راعنا ؤنِو۔ أمِس ؤنۍزیوٕے نہٕ راعنا۔ مےٚ دوٚپ، مولا، رٮ۪ژھٕ چھُ ہُم کڑان، العیاذ باللہ، نبی تاجدارس۔ بُرٕ بل چھِ تِم ونان، تۄہہِ اوس تِمنٕے کرُن روک تھام۔ دوٚپُن، نہ، نہ، ییٚلہِ پنٕنۍ ژھۄپہٕ کرن، ہُم کرن۔ پانٛژھ وقت نماز پرو مسجد پاکس اندر، نماز فجر کرو باجماعت کتہِ؟ مسجد پاکس اندر۔ اللہ اللہ۔ مگر محبتُک یُس دعویٰ کرِ، سُہ آسیا بے نمٲز؟ آسیا؟ کتہِ آسہِ بے نمٲز؟ سُہ آسہِ نبی پاک علیہ الصلوۃ والسلامس پٮ۪ٹھ پان مارن وول۔ آسہِ نا؟ شمعو کھوو دوٚدُکسٕے محبت ونتم، اوٚش تراوان داری ژےٚ کیو دزنہٕ۔ کوپرو کری شمع پان زول برونٹھی رٔٹ دزنہٕ۔ حضرت عبداللہ بن ہشام رضی اللہ تعالیٰ عنہ یِہوٚے کران روایت، دپان، اکہِ دۄہ ٲسۍ أسۍ نبی پاک علیہ الصلوۃ والسلامس سۭتۍ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ اوٚن نبی پاک علیہ السلامن ہُنٛد دستِ مبارک، یہِ روٚٹُن پننِس دستِ مبارکس منٛز۔ فاروق اعظمن ہُنٛد دستِ مبارک، یہِ روٚٹُن۔ ییٚلہِ حضور علیہ السلامن ہُنٛد دستِ مبارک روٚٹُن پننِس دستِ مبارکس منٛز، فقال له عمر، حضرت فاروق اعظم رضی اللہ عنہ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، لأنت أحب إلي من كل شيء۔ یعنی میانہِ نبی، دُنیاہس منٛز یِم تہِ چیٖز، تِمو کھۄتہٕ چھام ژٕ زیادٕ ٹوٹھ۔ کٔمۍ ووٚن؟ حضرت فاروق۔ تُہۍ چھِوا ییٚتی؟ فاروق اعظم رضی اللہ عنہ کوٚر عرض، میانہِ نبی علیہ الصلوۃ والسلام، دُنیاہس منٛز یِم تہِ چیٖز، تِمو چیٖزو کھۄتہٕ چھام ٹوٹھ۔ اتھ منٛز آیہِ نا سٲری؟ مگر بُتھِ ووٚننس، إلا من نفسي، پننہِ نفسہٕ کھۄتہٕ۔ ٹوٹھ چھام، مگر پننہِ زُو کھۄتہٕ نہٕ کینٛہہ۔ کٔمِس ونان؟ یہِ چھُ سُہ امیر المومنین فاروق اعظم، ییٚمِس متعلق نبی پاک علیہ السلامن دعا کوٚر، خدایا، فاروق اعظم گوٚژھ ایمان انُن، أمِس کر ایمانٕچ دولت عطا، تِکیازِ أہنٛدِ سۭتۍ میلہِ دیٖنس۔ وۄنۍ کٔمۍ کوٚر دعا؟ کٕہٕنٛدِ باپتھ؟ أمی کوٚر عرض نبی تاجدارس، دوٚپُن، میانہِ نبی، مےٚ حض چھُکھ ٹوٹھ تمام چیٖزو کھۄتہٕ، مگر إلا من نفسي، پننہِ زُو کھۄتہٕ نہٕ۔ تاجدار گژھِ حض ونُن، اے میانہِ یار، کینٛہہ چھُنہٕ پرواے، زُو کھۄتہٕ تہِ تھٲیزٮ۪م ٹوٹھ۔ گژھِ حض نا؟ اے میانہِ یار، کینٛہہ چھُنہٕ پرواے۔ لیکن میرے نبی علیہ السلام نے فرمایا، فقال النبي صلى الله عليه وسلم، لا والذي نفسي بيده حتى أكون أحب إليك من نفسك۔ دوٚپُن، اے عمر، قسم چھُم پروردگار عالمین سُنٛد، یِہنٛدِس دستِ قدرتس منٛز میون جانِ عزیز چھُے۔ یوٚت کال نہٕ یہِ نبی زُو کھۄتہٕ ٹوٹھ گژھِ، ایمان چھُے نہٕ مکمل۔ گوٚو حضور چھُ تھاوُن ٹوٹھ کوتاہ؟ ییٚلہِ یہِ زُو کھۄتہٕ ٹوٹھ گژھِ، وَن میانہِ جوانا، ٲب ژھانٛڈوسا؟ ما ژھانٛڈوس۔ تیٚلہِ کُس عقیٖدٕ چھُ ژےٚ تہٕ مےٚ؟ مےٚ دوٚپمَس، اَسہِ چھُ سُے عقیٖدٕ یُس حسان بن ثابتس اوس، رضی اللہ تعالیٰ عنہس۔ أمۍ کوٚر عرض ٹٲٹھِس نبی علیہ السلامس، دوٚپنس، میانہِ نبی، بہٕ حض پرے نعت، بہٕ حض کرے تعریف۔ دوٚپنس، میانہِ یار، تلا کر۔ أمۍ دوٚپنس واپس، وأحسن منك لم تر قط عيني۔ اے میانہِ محبوب، زُو ووٚنمے، گاش ووٚنمے، کرٛیٚہنہٕ ماز ووٚنمے پنُن، عیال ووٚنمے پنُن، یا رسول اللہ، میانیو چشمو چھُنہٕ وُنیُک تام ژےٚ ہیوٗ خوٗبصوٗرتٕے وُچھمُت۔ میانیو چشمو چھُنہٕ ژےٚ ہیوٗ۔ حسان کرن تعریف نبی تاجدارس، میانہِ محبوبا، میانیو چشمو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرت وُچھمُتٕے کانٛہہ، وُچھہن تہِ کتہِ۔ وأجمل منك لم تلد النساء۔ اے میانہِ نبی، ژےٚ ہیوٗ چھُنہٕ وُنیُک تام کٲنٛسہِ ماجہِ زامُتٕے۔ ژےٚ ہیوٗ چھُنہٕ وُنیُک تام کٲنٛسہِ ماجہِ تولدٕے گوٚمُت، زامتُے چھُنہٕ یا رسول اللہ۔ امہِ پتہٕ وٕچھ کیٛاہ جملہٕ چھُ کران بیان۔ دوٚپنس، خلقت مبرأ من كل عيب۔ اے میانہِ محبوب، ییٚلہِ وۄنۍ خداین پٲدٕ کوٚرنکھ، ہر کُنہِ عٲبہٕ نِش تھوونکھ پاک۔ وازٕ چھُ رنان ویرایٹی، چھُنہ؟ تمام ویرایٹی چھِ أمِس تگان، مگر یکھٕنۍ چھَنہٕ أمِس تگان بناوٕنۍ۔ أمِس دَپان، ہے وۄستا، یکھنہِ رژھا بنٲوۍزِ۔ دَپان، یہِ چھُ مےٚ بوٚڑ عٲب، مےٚ چھَنہٕ تگان یکھٕنۍ۔ مےٚ چھَنہٕ تگان۔ یہِ چھِ حض وَنان صحیح؟ یہِ چھُنہ دَپان، مےٚ چھُ یہِ عٲب۔ گوٚو، نہ تَگُن کیٛاہ چھُ؟ چلو ؤنِو سٲری۔ نہ تَگُن کیٛاہ چھُ؟ کٲنٛسہِ اَن پَڑھ شخصَس دِمو قرآن برونٛہہ کُن، یہِ چھُ دَپان، یہِ چھُ مےٚ بوٚڑ عٲب، مےٚ چھُنہٕ پوٚرمُتُے۔ نہ پَرُن کیٛاہ چھُ؟ اَن پڑھ آسُن کیٛاہ چھُ؟ وۄنۍ یُس نبی تاجدار علیہ الصلوۃ والسلامس مانہِ، کیٛاہ؟ یُس أمِس یہِ دَپہِ، ییٚتٮ۪تھ ٲس أمِس پتہ، ییٚتٮ۪تھ ٲسٕس نہٕ پتہٕے، تیٚلہِ کیٛاہ چھُ ژھانٛڈان یہِ أمِس؟ یہِ چھُنہٕ حظ عٲب؟ یہِ چھُنہٕ حظ عٲب؟ اگر وَنو حضور علیہ السلامس ٲس ییٚتٮ۪تھ پتہ، ییٚتٮ۪تھ ٲسٕس نہٕ پتہ کینٛہہ، ییٚتٮ۪تھ اوسُس علم، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ حظ عٲب؟ مگر حسان کران بیان نبی پاک علیہ السلامس برونٛٹھ کنہِ۔ دوٚپنس، میانہِ رسول صلی اللہ علیہ وسلم، بہٕ حظ وَندَے زُو، ژٕ حظ کوٚرُکھ خۄدایَن پٲدٕ۔ تۄہہِ چھا کتھ تران فکرِ؟ ژٕ حظ کوٚرُکھ ربن پٲدٕ۔ کیُتھ حظ کوٚرنکھ پٲدٕ؟ دوٚپنس، خلقت مبرأ من کل عیب۔ اے میانہِ نبی علیہ الصلوۃ والسلام، رب نے آپ کو پیدا فرمایا، لیکن ہر ایک عیب سے آپ کو محفوظ رکھا۔ فرمایا، جو کچھ آپ کو اللہ نے عطا کیا، وہ آپ کو عطا کیا۔ ژےٚ ووٚنُتھ نہٕ تتہِ، أمِس چھِ ییٚتٮ۪تھ پتہ، ییٚتٮ۪تھ چھَس نہٕ پتہ۔ حسان کا یہی عقیدہ ہے، جو عقیدہ اہل سنت والجماعت کا ہے۔ وۄنۍ کتہِ اوٚنُتھ ژےٚ یہِ عقیدٕ؟ دپ، یہِ اوٚنُتھ ژےٚ صحابان نِش۔ گوٚو، صحابان اوس نہٕ یہِ عقیدٕ کینٛہہ، رسول اللہ صلی اللہ علیہ وسلمس چھنہٕ کُنہِ چیٖزٕچ۔ صحابان چھُ یہِ عقیدٕ، رسول اللہس چھِ پتہ، مگر عطا کرن وول کُس چھُس؟ تاجدارس چھُ علم، مگر دِنہٕ وول کُس چھُس؟ کوتاہ دیُتنس؟ مےٚ ووٚن نہ تۄہہِ وٕنۍ، کوتاہ دیُتنس؟ اس کو کسی نے آج تک ترازو نہیں لگایا، آج تک کسی نے اس کو ایسا نہیں بتایا۔ یا ایھا النبیس کوٚر نہٕ اہل سنت والے کٲنٛسہِ ترجمے، اسہِ کوٚر اہل سنت والیو، اے غیب کی خبر دینے والے۔ یا ایھا النبیس آو ترجمہ کیا؟ نبی کی خبر، غیب کی خبر دینے والے۔ حضور علیہ الصلوۃ والسلام۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یُس علم اللہ تعالیٰ ہن نبی تاجدارس عطا کوٚر، یُس علم پروردگار عالمین نبی تاجدارس عطا آو کرنہٕ، یہِ چھُ سُہ علم، وعلمک ما لم تکن تعلم۔ اے نبی، اللہ نے آپ کو وہ علم عطا کیا ہے جو علم آپ سے پہلے نہ کسی کو عطا کیا گیا تھا، آپ کے بعد میں نہ کسی کو عطا کیا جائے گا۔ بس، یہِ چھُ انتہا جناب محمد۔ یہِ کوتاہ دیُتُس پروردگارن، وہ لینے والا جانتا ہے، دینے والا جانتا ہے۔ حضرت عمر رضی اللہ تعالیٰ عنہ آو، دوٚپُن، میانہِ نبی، مےٚ تہِ حظ چھُکھ ٹوٹھ، لیکن تلا ؤنِو میانیو جوانو، زُو کھۄتہٕ نہٕ کینٛہہ، یہِ کُس ونان؟ حضرت فاروق اعظم، اتھ پٮ۪ٹھ ووٚننس تاجدار علیہ السلامن، بخاری ہٕنٛدۍ الفاظ بوز میانہِ جوانا، میانہِ عزیزا، نبی تاجدار چھُس فرماوان، لا والذی نفسی بیدہ حتی اکون احب الیک من نفسک۔ دپان، اے عمر، قسم چھُم پروردگار سُنٛد، جس کے قبضے قدرت میں میری جان عزیز ہے، تب تک تم مومن نہیں ہو جب تک اس نبی کو اپنے نفس سے بھی زیادہ محبت نہیں کرو گے۔ فاروق اعظم نے جوں ہی یہ سنا تو عرض کرنے لگا، فقال له عمر فإنه الآن والله لأنت أحب إلي من نفسي۔ دوٚپُن، میانہِ نبی علیہ السلام، زُو وندے، وۄنۍ چھُے فاروق اعظم اعلان کران، آج کے بعد آپ مجھے اپنے نفس سے بھی زیادہ محبوب ہو۔ میرے نبی نے فرمایا، فقال النبی صلی اللہ علیہ وسلم، الآن یا عمر، اے میرے عمر، اب تم نے بات کہی ہے۔ وۄنۍ کٔرٕتھ ژےٚ کتھا، وۄنۍ کٔرٕتھ کتھا، وۄنۍ گوٚو ایمان کیٛاہ؟ گوٚو ایمان چھُ محبت جناب محمد، ایمان چھُ تعظیم نبی، احترام نبی، ہاں، محبت نبی۔ اگر اتھ منٛز کُنہِ قٕسمٕچ کیٛاہ ٲس؟ کمی ٲس، شک گوٚو شک۔ مۄکلیو۔ اگر حضور علیہ السلام سٕنٛز متعلق کیٛاہ گوٚژھ؟ چھا؟ نہ آسنُک چھُنہٕ اتہِ۔ ما چھُ؟ نبی پاک علیہ الصلوۃ والسلام کھٔتۍ معراجس، کھٔتۍ نہ؟ مسلم کہِ حوالہٕ حضور علیہ السلام فرماوان، مےٚ ہسا وُچھ پروردگار پننیو چشمو سۭتۍ۔ پتہٕ کیٛاہ کوٚر اللہ تعالیٰ ہن؟ تٔمۍ تُلۍ پنٕنۍ دستِ قدرت۔ کیٛاہ تُلِن؟ یا رسول اللہ صلی اللہ علیہ وسلم، امہِ سۭتۍ کیٛاہ گوٚو؟ فرموو، یِم ترٲیِن میانٮ۪ن شانِ مبارکن پٮ۪ٹھ۔ کیسے ہیں، کس طریقے کے ہیں، واللہ اعلم، بہتر زانان خدا تہٕ خداے سُنٛد۔ حضور فرموو، تٔمۍ تُلۍ دستِ قدرت، یِم ترٲیِن میانٮ۪ن۔ آقا، اس سے ہوا کیا؟ دوٚپُن، جو کچھ زمینوں میں علم تھا، آسمانوں میں علم تھا، وہ سارا علم اللہ نے میرے اندر محفوظ کر دیا۔ گوگل کٔمۍ بنوو؟ انسان بنوو؟ ساینٹسٹن بنوو نا؟ انگریزن بنوو۔ یہِ انگریز کٔمۍ پرنوو؟ انسان۔ پرنوو نا؟ ییٚلہِ ژٕ گوگلس چھُکھ ییٚتہِ پٮ۪ٹھ دِوان، مےٚ حض چھُ گژھُن ییٚتہِ پٮ۪ٹھ سرینگر یا پیٖر باغ یا مےٚ چھُ گژھُن اننت ناگ، یہِ گوگل چھُے ژےٚ ہاوان ژےٚ کوٗتاہ ٹایم لگی۔ چھُے نا ڈایریکشن ہاوان؟ یہِ چھُ ژےٚ ونان ژےٚ کۭتِس ٹایمس منٛز واتکھ۔ برابر چھا تیُتُے لگان کِنہٕ تمہِ علاوٕ چھُ لگان؟ چھُنہ تیُتُے چھُ لگان۔ بیٚیہِ چھُ واتناوان پٔرفیکٹ کتھ پوینٹس پٮ۪ٹھ، ٹایمس پٮ۪ٹھ۔ یہِ کتھ پٮ۪ٹھ چھُکھ ژٕ یقیٖن کران؟ کیوں؟ کیازِ؟ ژےٚ چھُنہ خدایس پٮ۪ٹھ بھروسے؟ علم ہے۔ یہِ چھُ کُس ونان؟ یہِ چھُ علم ونان أمِس۔ حقیقت چھنہٕ یہِ۔ یہِ چھُ علم۔ یہِ چھُ ونان پگاہ پیٚیہِ روٗد۔ بعض اوقات چھُ پٮ۪وان، بعض اوقات چھُنہٕ پٮ۪وٲنی۔ یہِ چھُ علم أمِس، پنٕنۍ نالیج، ٹیکنالوجی ونان أمِس۔ گوٚو اتھ چیٖزس پٮ۪ٹھ چھُ یہِ کیٛاہ؟ اے، اسہِ حض اوس 13ہمہِ نکاح، مگر سُہ کوٚر کینسلٕے۔ کیٛاہ حض یہِ؟ امہِ دۄہ چھُ نیٹ ہاوان روٗد۔ اتھ پٮ۪ٹھ چھُ کیٛاہ؟ تلہ ؤنِو سٲری۔ اتھ پٮ۪ٹھ چھُ یقیٖن، بھروسہٕ۔ اے، مےٚ حض کوٚر وۄنۍ 15ہمہِ، تمہِ دۄہ چھُ نیٹ ہاوان روٗد کینٛہہ۔ یہِ وٕچھ ژٕ ایمان کیٛاہ چھُ۔ مگر ییٚلہِ تاجدار علیہ السلامن ؤنۍ کلام، اتھ چھِ ژھانڈان دلیٖل۔ ہتا ہُہ پرنو انسانن، ہُہ پرنو ساینٹسٹن، ہُہ چھُ غٲر مسلم، ہُہ چھُ نان مسلم، مگر ہُہ چھُ کائناتُک سردار۔ اس کو کسی انسان نے نہیں، جبریل نے نہیں، کسی فرشتے نے نہیں، بلکہ اللہ فرماتا ہے، الرحمن علم القرآن، رحمان نے اپنے حبیب کو قرآن سکھایا ہے۔ ییٚمِس پرناون وول کُس آسہِ؟ تعلیٖم دِنہٕ وول پانے رب العالمین آسہِ۔ تلہ میانہِ جوان، مےٚ وَن، أہٕنٛدِس علمس منٛز آسیا کینٛہہ کمی؟ مگر أمِس چھُ عطا کرن وول کُس؟ آ، یہ خیال رکھنا، أمِس چھُنہٕ پنُن، نہ، نہ، أمِس چھُنہٕ ذٲتی کینٛہہ، بلکہِ أمِس چھُ عطٲیی۔ کٔمۍ دیُتُس؟ خداین۔ کوتاہ؟ اتھ پٮ۪ٹھ چھنہٕ لڑٲے کینٛہہ۔ کوتاہ دیُتنس، اتھ پٮ۪ٹھ چھنہٕ لڑٲے کرٕنۍ، بلکہِ یہِ چھُ لاتعداد۔ مےٚ دوٚپ نا گۄڈے، یہِ چھُ نِنہٕ وول زانان، بیٚیہِ چھُ دِنہٕ وول زانان۔ توے کوٚر حضور علیہ السلام بیان، واللہ یعطی۔ تیٚلہِ کرِ ہا نبی پاک علیہ السلام بیان، ہے، بہٕ ہسا آس ییٚمہِ چیٖزُک مٲلِک بناونہٕ، مےٚ ہسا آو یہِ چیٖز عطا کرنہٕ، یہِ چیٖز آو نہٕ کرنہٕ کینٛہہ۔ مگر تاجدار علیہ السلام چھُ فرمان مطلقاً، واللہ یعطی، اللہ چھُم کیٛاہ کران؟ عطا۔ اللہ چھُم کیٛاہ کران؟ کوتاہ؟ کیٛاہ چھُے عطا کران؟ وہ نبی جانتا ہے۔ دوٚپُن، جو کچھ اللہ نے پیدا کیا اور جو کچھ رب نے بنایا، وہ رب نے مجھے عطا کیا ہے اور اس کا بانٹنے والا محمد ہے۔ سُہ جنت چھا، جہنم چھا، دوزخ چھا، بیٚیہِ کینٛہہ چھا؟ یہِ کینٛژھا چھُ دُنیاہس اندر، یہِ کوٚر عطا پروردگارن کٔمِس؟ توے کوٚر حضور علیہ السلام بیان، دوٚپُن، خداین کرِ مےٚ خزانہٕ چہِ کُنزٕ عطا۔ ربن کرِ مےٚ تمام خزانہٕ چہِ کُنزٕ عطا۔ ییٚلہِ حضور علیہ السلام فرموو، مےٚ کرن تمام خزانہٕ چٮ۪ن کُنزٕ عطا، تہٕ وۄنۍ وٕچھ ژٕ خزانہٕ کۭتیاہ چھِ۔ وۄنۍ وٕچھ تہٕ خزانہٕ کۭتیاہ چھِ۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، عرض اوسُس کران، یُس نبی تاجدارس سۭتۍ کیٛاہ کرِ؟ محبت۔ سُہ ژھانڈِ نہٕ خٲمی کینٛہہ، ما ژھانڈِ؟ سُہ ژھانڈِ نہٕ خٲمی، سُہ کیٛاہ ژھانڈان؟ سُہ چھُ ہُرٮ۪ر ژھانڈان، بجر ژھانڈان، تھزر ژھانڈان، وقار ژھانڈان، قلم تُلان، نعت لیکھان۔ توے ووٚن اعلیٰ حضرت صٲبن، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب محبوب و محب میں نہیں میرا تیرا۔ دوٚپُن، یا چھُ محبوب کٔمۍ سُنٛد؟ ییٚمۍ سٕنٛدِ مرضی پٮ۪ٹھ قبلہٕ بدلایہِ خۄدا، ییٚمۍ سٕنٛدِ مرضی پٮ۪ٹھ قبلہٕ چینج گژھِ، تیٚلہِ مےٚ وَن، أمِس سۭتۍ کوتاہ محبت آسہِ کران پروردگار۔ او میانیو جوانو، اس سے کبھی لڑائی نہیں کرنا، اس سے کبھی لڑائی نہیں موڑنا۔ أسۍ چھِ دپان، أسۍ چھِ تاجدارس سۭتۍ محبت کران۔ نبی تاجدارس نِش آو شخص اکھ، أمی کوٚر عرض، حضرت انس بن مالک چھُ کران روایت۔ دپان، شخص اکھ آو در خدمت جناب محمد رسول اللہ۔ أن رجلا سأل النبي صلى الله عليه وسلم۔ دوٚپُن، شخص اکھ آو، أمی کوٚر سوال جناب نبی تاجدار علیہ السلام۔ سوال کیٛاہ کوٚرُن؟ متى الساعة؟ اے نبی، مےٚ وَن قیامت کر یی؟ گوٚو پتہ چلا صحابیس چھُ پتہ تاجدارس چھُ امہِ چیٖزُک تہِ علم۔ تیٚلہِ تہِ کوٚر نہٕ سوال۔ میانہِ محبوب، مےٚ ؤنۍ تو، قیامت کر یی؟ حضور علیہ السلامن فرمونس، اے میانہِ یار، قال ما أعددت لها، دلا مےٚ وَن، امہِ قیامت کہِ خٲطرٕ کیٛاہ چھتھ کٔرمٕژ تیٲری؟ ژےٚ کوٚرُتھ سوال امہِ قیامتُک، تلا مےٚ وَن، امہِ قیامتٕچ تیٲری کیٛاہ چھتھ کٔرمٕژ؟ امہِ قیامت خٲطرٕ کیٛاہ چھُتھ ژےٚ سرمایہِ کوٚرمُت تیار؟ یہِ ووٚتھُس واپس، قال ما أعددت لها من كثير صلاة۔ دوٚپُن، میانہِ نبی، مےٚ نہ حض چھے نہٕ زیادٕ نماز کینٛہہ۔ یہِ چھا مُمکِن کہِ صحابس آسن نہٕ نماز؟ یہِ چھا مُمکِن؟ یُس صحابی آسہِ، نبی تاجدار علیہ السلامن ہُنٛد غلام آسہِ، أمِس آسہِ نمازن منٛز کوتٲہی؟ مگر یہِ کیٛاہ چھُ کران؟ عٲجزی۔ مےٚ نہ حض چھے نہٕ نمازن پٮ۪ٹھ ناز۔ نہ، نہ، مےٚ چھُ نمازن پٮ۪ٹھ۔ اتھ منٛز ہیٚکہِ ریا تہِ گٔژھِتھ۔ ژےٚ تہٕ مےٚ پٔر نماز، أسۍ ہٮ۪کو دُنیاہس ہٲوِتھ تہِ، نہ دُنیاہس خٲطرٕ نماز پٔرِتھ۔ دَپان میانہِ نبی علیہ السلام، یہِ چھُ واپس وسان، میانہِ نبی، من كثير صلاة، مےٚ چھے نہٕ زیادٕ نماز کینٛہہ، ولا صوم، مےٚ چھے نہٕ زیادٕ روزٕ۔ گۄڈٕ کیٛاہ؟ دوٚیِم۔ امہِ پتہٕ ووتُس واپس، ولا صدقة۔ اے میانہِ محبوب علیہ السلام، مےٚ نہ حض چھُے نہٕ زیادٕ صدقہٕ تہِ کینٛہہ، خیرات تہِ کینٛہہ۔ او یارا، مےٚ ونتا، ژےٚ سوال چھُ کران قیامتُک، سوالے کوٚرُتھ، تیٲری کیٛاہ چھے؟ یہِ ونان نہ زیادٕ نماز، نہ زیادٕ روزٕ، نہ زیادٕ صدقات تہٕ خیرات۔ تیٚلہِ کیٛاہ چھُے؟ یہِ ووٚتھ واپس۔ دَپان، ولكني أحب الله ورسوله۔ دَپان، میانہِ نبی، أکِس چیٖزس پٮ۪ٹھ چھُم ناز تہٕ فخر۔ میانہِ محبوب، اکھ چیٖز چھُم یا رسول اللہ۔ دوٚپنس، کیٛاہ چھُے؟ دوٚپنس، اکھ چھُم محبت خدایہِ سُنٛد، بیٚیہِ چھُم محبت رسول خدا۔ أتھۍ پٮ۪ٹھ چھُم ناز یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ؤنۍ تو، تاجدارن فرمونس، قال أنت مع من أحببت۔ دَپان، نیر میانہِ یارا، قیامت کہِ دۄہ وتھکھ تٔمۍ سٕے سۭتۍ، ییٚمِس سۭتۍ ژےٚ محبت چھے۔ تیٚلہِ کٔرِو تاجدارس سۭتۍ محبت۔ تیٚلہِ ؤنِو زُو جناب محمد رسول اللہ۔ تیٚلہِ دِیِو پننٮ۪ن بچن نمازن ہٕنٛز تربیت۔ کیازِ تاجدارن فرمو، قرة العين في الصلاة۔ دوٚپُن، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھے نماز۔ تہٕ ییٚلہِ یِہوٚے نماز چھُ میون جوان ترٛاوان، ییٚلہِ یِہوٚے نماز چھُ میون یہِ بوے ترٛاوان، ییٚلہِ یِہوٚے نماز چھِ میٲنۍ بیٚنہِ ترٛاوان، اَمہِ سۭتۍ حض چھُ ایذا واتان جناب محمد رسول اللہ۔ او میانیو جوانو، مےٚ مےٚ نہ چھُنہٕ بیٚیِس سۭتۍ کانٛہہ واٹھ، مےٚ چھُ ژےٚ سۭتۍ واٹھ، مےٚ چھُ ژےٚ سۭتۍ میانہِ جوانا ہمدردی۔ تلا یہِ مسجد پاکس منٛز، تلا یہِ قرآن کریمٕچ کر تلاوت، تلا پرناوُن پنُن عیال قرآن مجید۔ اکھ وۄتھ پانہٕ سُلہِ، بیٚیہِ تُلُن پنُن عیال۔ کیازِ تاجدار علیہ الصلوۃ والسلامن فرمووُے، "مروا اولادکم بالصلاۃ"، دِ پننٮ۪ن اولادن حکم نمازن ہُنٛد۔ "وهم ابناء سبع سنین"، ییٚلہِ اولاد گژھنَے 7 وٕہٕرۍ۔ "واضربوهم علیہا وهم ابناء عشر"۔ دوٚپنَے وقتہٕ کہِ مالیا، ییٚلہِ یِم 10 وٕہٕرۍ گژھنَے، اگر نہٕ نماز پرنَے، ژٔنٛڈا لٲزٮ۪کھ مگر نمازا پرنٲوزٮ۪کھ، ٹافا لٲزٮ۪کھ مگر نمازا پرنٲوزٮ۪کھ، روبا کٔرزٮ۪کھ مگر نمازا پرنٲوزٮ۪کھ۔ مگر مٲلۍ نا پٔر نہٕ پانہٕ نماز۔ بچن کیٛاہ وَنہِ؟ عیالس کیٛاہ وَنہِ؟ صاحبِ میلاد سُنٛد پیغام چھُ نمازن کٔرِو۔ حضور علیہ السلامس آو وننہٕ، "اتل ما اوحی الیک من الکتاب"۔ اے میانہِ نبی علیہ الصلوۃ والسلام، تُہۍ پٔرِو قرآن مجید، یُس قرآن مجید مےٚ تۄہہِ کُن وحی کوٚر۔ کُس کُس چھُ اَسہِ منٛز قرآن پران؟ گرن منٛز چھُ قرآن، مگر پران چھِنہٕ۔ وَن سا کیٛاہ وَنہِ قیامت کہِ دۄہ یہِ کلامِ پاک؟ قرآن مجیدُک دِل چھُ کُس؟ سورہ، تلہ کٔمۍ کٔمۍ کٔر تلاوت؟ فرمووُکھ، ییٚمۍ صُبحس سورہ یاسینٕچ تلاوت کٔر، فرمووُکھ، محتٲجی چھُ أمِس کھاسان پروردگار، لاچٲری چھُ أمِس کھاسان رۄبِ۔ أمِس چھُ غیبی مدد کران پتہٕ ذاتِ ذوالجلال حضرت۔ أسۍ نہ چھِ قرآنٕے پران۔ "اتل ما اوحی الیک من الکتاب"۔ اے نبی علیہ السلام، ژٕ پر سۄ کتاب یۄس مےٚ ژےٚ کُن کیٛاہ کٔر؟ وحی نٲزِل۔ قبرِ ہٕنٛدِ عذاب نِش کُس کُس دپان بہٕ گوٚژھُس بچُن؟ حضورو فرموو، شۄنٛگنہٕ برونٛٹھ ٲسۍزیو سورہ ملکٕچ کران تلاوت۔ کمِچ؟ "تبارک الذی بیدہ الملک وہو علی کل"۔ امہِ سورٕچ ٲسۍزیو تلاوت کران۔ آقا، اس سے ہوگا کیا؟ دوٚپُن، قبر کے عذاب سے نجات پاؤ گے۔ بچایس کُس؟ یِہوٚے قرآن۔ ہم پڑھتے نہیں۔ اسہِ نہ پرنٲے پنٕنۍ بچہِ، نہ پوٚر پانہٕ۔ بچہِ گوٚو نہٕ سکوٗل کینٛہہ، أمِس دِتِکھ چوب۔ درسگاہ گوٚو نہٕ کینٛہہ، سہلٕے چھُ۔ یوٗت کیٛاہ سستہٕ، یوٗت کیٛاہ چھُ اَسہِ گوٚمُت؟ گوٚو، اَسہِ چھُ گۄڈَے نیت یِہوٚے کہِ اَسہِ چھُ بچہِ بناوُن دُنیا دار۔ اَسہِ چھُ بچہِ بناوُن۔ اگر یہِ دُنیا نبی تاجدار علیہ السلامو روٚٹمُت آسہِ ہے، تیٚلہِ کوٚر حضوٗرو بیان، دوٚپنَس، عائشہ رضی اللہ تعالیٰ عنہا، یہِ ژٕ کوہِ احدُک پہاڑ چھکھ نا وٕچھان؟ یہِ پکہِ ہا مےٚ پتہٕ پتہٕ سۄنہٕ سٕنٛزِ شکلہِ منٛز۔ ما شئت، اگر بہٕ یژھٕ ہا۔ حضورو فرمو، اگر بہٕ یژھٕ ہا، یہِ کوہِ احدُک پہاڑ پکہِ ہا سۄنہٕ سٕنٛزِ شکلہِ منٛز۔ لیکن عائشہ، میں نے کبھی دنیا سے محبت نہیں کی۔ اکی لٹہِ وٕچھُن سۄنہٕ سُنٛد ہار حضرت فاطمہس نٲلۍ، کتھٕے کٔر نہٕ فاطمہس۔ واپس آے۔ ودان اوس محمد رسول اللہ۔ فاطمہ رضی اللہ عنہا تہِ ودان۔ علی المرتضیٰ، فاطمہ کیٛاہ دلیل؟ دوٚپنس، تاجدارن کٔر نہٕ از مےٚ سۭتۍ کتھٕے۔ علی المرتضیٰ درٛاو، یہِ گوٚو نبی پاکس نِش، اتہِ وٕچھُن حضور تہِ فرماوان چشمانہِ مبارکو کِنۍ کیٛاہ؟ اوٚش۔ أمِس وسان اوٚش چشمانہِ مبارک۔ دوٚپنس، تاجدار، ہورٕ چھے کوٗر ودان، یورٕ چھُ پانہٕ ودان، ودنُک وجہ؟ دپان، اے علی، فاطمہ کے گلے میں میں نے سونے کا ہار دیکھا۔ اے نبی، وۄنۍ کیٛازِ چھُو ودان؟ دوٚپنس، مےٚ پیٚیہِ پننہِ اُمت چہِ غریٖب کورِ یاد۔ مےٚ دوٚپ، تِمن میانٮ۪ن اُمت چٮ۪ن غریٖب کورٮ۪ن کیٛاہ بنہِ، ییٚلہِ تِم پرن، فاطمہ نے سونے کا ہار پہنا تھا۔ اللہ اللہ، اے نبی علیہ السلام، یہِ نہ حض چھُے نہٕ فاطمہن پانہٕ لوگمُت، تٔمِس حض دیُتُے مےٚ یا رسول اللہ۔ فاطمہ، علی آو واپس فاطمہ ہس نِش۔ فاطمہ، نبی پاک چھُے دپان، یہ جو سونے کا ہار تم نے پہنا ہے، اسی وجہ سے میں نے تم سے بات نہیں کی۔ فاطمہ ؤژھ واپس، دوٚپنس، کیا یہ سونے کے ہار میرے نبی اور میرے درمیان حائل بن گیا؟ اے علی، مجھے اس کی ضرورت نہیں ہے۔ مدینے میں جو سب سے زیادہ غریب ہوگا، یہ سونے کا ہار اسی کو دیا۔ مجھے اس کی ضرورت نہیں ہے، مجھے اس کی حاجت نہیں ہے۔ جب میرے نبی نے سنا، ییٚلہِ نبی تاجدارن بوٗز، فاطمہن کُن یہِ ہار، اورٕ آو تاجدار علیہ السلام، یہِ روٚٹُن پننِس سیٖنس سۭتۍ۔ فاطمہ، دوٚپنس، بیٹی، دنیا سے کبھی محبت نہیں کرنا، بل تؤثرون الحیاة الدنیا والآخرة خیر و ابقی۔ دوٚپنس، میانہِ گوٚبرا، دُنیا چھُ امہِ کھۄتہٕ بہتریٖن، ٲخرت چھُ امہِ کھۄتہٕ بہتریٖن۔ دُنیا چھُ کم قلیل، اللہ اللہ، اس دنیا سے کبھی دل نہیں لگانا، اگر دل لگانا ہے تو آخرت کے۔ وقت کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، صاحبِ میلاد چھُ دِوان تعلیٖم، دپان، دِیِو پننٮ۪ن اولادن نمازن ہٕنٛز تربیت، دِیِو پننٮ۪ن بچن نمازن ہٕنٛز تربیت۔ حضور علیہ السلامس سۭتۍ محبت کرنُک دعویٰ چھُ یی۔ تاجدار علیہ السلامن فرمو، یُس مےٚ سۭتۍ محبتُک دعویٰ کرِ، مگر پتہٕ گژھِ نہٕ صبحٲے فجرس نمازِ کینٛہہ، دوٚپُکھ، اگر دُنیاہس منٛز ساروی کھۄتہٕ بوٚڑ اپزیور چھُ وُچھُن، تو اسی شخص کی طرف دیکھنا۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ اپزیور، یُس محبتُک دعویٰ کرِ مگر نماز فجر پرِ نہٕ کینٛہہ، نماز فجر ادا کرِ نہٕ کینٛہہ۔ صبح پھولتے رات گٔے آدھا، اتہِ کوو بیوٗٹھو۔ سنت فرض کر مالہِ آدھا، جنتس نِنیو۔ اے میانیو جوانو، سُہ دۄہ چھُ بڑٕ خطرناک، سُہ قیامتُک دۄہ، سُہ عذابُک دۄہ، سُہ وحشتُک دۄہ۔ اللہ اللہ، سُہ چھُ خطرناک دۄہ۔ گۄناہگارن ہٕنٛدۍ کمر آسن جُکیمٕتۍ۔ ہا میانہِ جوانا، علمدارن فرمو، تمہِ نار سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون توٚتُے نافرمانن افسوس کھیاون تتہِ ہا دپہن۔ تتہِ ونہٕ ہاکھ پتہٕ خدایس، اے میانہِ رب، بہٕ کیازِ زایس پننہِ ماجہِ؟ کیازِ؟ وتکلمنا ایدیہم۔ اللہ تعالیٰ کرن بیان، ییٚلہِ قیامت کہِ دۄہ گۄناہگار یِن اننہٕ، الیوم نختم علی افواہہم، یِہنٛزن چانٹن یی کیٛاہ کرنہٕ؟ یِم زن دپہن تتہِ خدایس، اسہِ کوٚر نہٕ گۄناہ، رب دپٮ۪کھ، تُہۍ ٹھٔہرِو، بہٕ انہٕ تُہنٛدِ خٲطرٕ گواہ۔ تُہۍ چھِو دپان، اسہِ کوٚر نہٕ کینٛہہ، مگر تُہۍ رُکِو، بہٕ انہٕ گواہ تُہنٛدۍ۔ یِم دپن پننہِ جایہِ، ربا، کم گواہ؟ اسہِ کم گواہ چھِ؟ رب دپٮ۪کھ، وہ گواہ کہیں اور سے نہیں، بلکہ تیرے جسم میں موجود ہے۔ وتکلمنا ایدیہم، رب دپن، یِم اتھٕ کرن پانے۔ یہِ دپہِ پانے، میانہِ ربا، مےٚ چووا شراب کِنہٕ نہٕ؟ بہٕ گوٚوسا غٲر محرمن نِش کِنہٕ نہٕ؟ مےٚ کٔریا گۄناہ گٲری کِنہٕ نہٕ؟ مےٚ چووا شراب کِنہٕ نہٕ؟ مےٚ کھیوٚوا حرام کِنہٕ نہٕ؟ مےٚ روٚٹا سوٗد کِنہٕ نہٕ؟ یِم سٲری کتھٕ کرن یِم پانے اتھٕ۔ اگر یہِ مےٚ خلاف گوٚو یہِ اتھٕ، اگر مے خلاف أمۍ گوٲہی دِژ، یہِ زن دپہِ ربس، اے ربا، بہٕ نہ حض اوسُس نہٕ یژھان شراب چیوٚن، مگر أمۍ چاونومس۔ بہٕ نہ حض اوسُس نہٕ یژھان گۄناہ کرُن، مگر أمۍ کرنومس۔ بہٕ نہ حض اوسُس نہٕ یژھان بے حیٲیی کرُن، مگر أمۍ کرنو۔ اگر یِہوٚے اتھٕ مےٚ خلاف گوٚو، ون میانہِ جوانا، تمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، بدکارن وارِ رٔٹِتھ پکناون توٚتُے، نافرمانن افسوٗس کھیاون۔ تتہِ آ دپہن، زاس کتھ کیُتھ؟ تتہِ آ دپکھ پروردگارس، میانہِ خدایہِ، مےٚ کڑ تہٕ ییٚمہِ عذاب منٛز نٮ۪بر۔ تتہِ دپی رب، ہو گۄناہ کرن والیا، وۄنۍ نہ یی نہٕ یہِ مہلت دِنہٕ کینٛہہ۔ جتنی مہلت میں نے دینی تھی، وہ میں نے آپ کو دے دی ہے، لیکن وہ ٹائم آپ نے ضائع کر دیا، وہ ٹائم آپ نے پارکوں میں نہ جانے کھیل کود میں گنوا دیا ہے۔ میری یاد آپ کو کب آئی؟ میری عبادت آپ نے کب کی؟ میرا ذکر آپ نے کب کیا؟ اللہ اللہ، اے میانیو جوانو، یُتھ نہٕ اتھ تتہِ خلاف گژھِ۔ وتشهد أرجلهم بما كانوا يكسبون۔ رب دپان، یِم کھۄر دِن پانے گوٲہی، یِم دپن، خدایا، اسہِ کۭتیاہ گۄناہ کٔرۍ۔ اللہ اللہ، بما كانوا يكسبون، جو آپ نے دنیا میں کیا ہوگا، جو آپ نے دنیا میں کیا ہوگا، اس کی گواہی تیرے پیر خود دیں گے۔ چٲنۍ تہٕ میٲنۍ کھۄر دِن پانے۔ اس لیے کھوٗژِو اتھ قیامت کِس دۄہس، کھوٗژِو اللہ تعالیٰ سٕنٛدِس عذابس۔ إن بطش ربك لشديد۔ کیازِ دور چھُ بڑٕ خطرناک چلان۔ علمدارن فرمو، نیک ڈولن، بد پھلن، بے عقل کرن امامت۔ نیک ڈولن، بد پھلن، بے عقل کرن امامت۔ ویتھٕ ہکھن، ہنر گرزن، تیٚلہِ مالہِ آسہِ واندر راج۔ نصر بابہٕ جنگل کھسُن گٔیم خٲمی۔ مےٚ با دوٚپ، یہِ ٲس بٔڑ عبادت، مگر یہِ با ٲس بٔڑ بدنٲمی۔ سرٕ ٲس کرٕنۍ کُنی کتھ، کُنٮ۪رے ونے، کُنہِ نو روزکھ، أمۍ کُنٮ۪رن دیُتنم جلاو۔ اے نصر بابہٕ، اگر وۄنۍ ونے یہِ کُنٮ۪ر، تیٚلہِ روزکھ نہٕ کُنی۔ یہِ چھِ سر کرٕنۍ یہِ کتھ۔ انسان سوٗز پروردگارن کائناتس۔ یہِ چھُ کامن، ییٚمۍ نہٕ پنُن پان پرزنوو وُنیُک تام۔ یہِ کتہِ پرزناوِ خدایس؟ اہن حض، ییٚمِس نہٕ ییٚمہِ کتھِ ہُنٛد احساس گوٚو، یہِ چشمنے گاش آو تہٕ آو کتہِ؟ زبٲنے طاقت میوٗل بولنُک تہٕ میوٗل کتہِ؟ یہِ دِنہٕ وول کُس چھُ؟ یہِ حرکت کرناون وول کُس چھُ؟ یہِ لایٹ کُس چھُ دِوان؟ یہِ لینس کٔمۍ کوٚر عطا؟ یہِ سماعت کٔمۍ کٔر عطا؟ ییٚمۍ نہٕ پرزنووُے پنُن پان، خدایس کتہِ پرزناوِ؟ نحن أقرب من حبل الوريد۔ اللہ تعالیٰ دپان، بہٕ چھُسو کتہِ؟ یہِ چھُ پرزناوُن کُس؟ پننُے پان۔ مگر یہِ پرزناوکھ نہٕ ژٕ یِتھ پٲٹھۍ کینٛہہ، اَمہِ خٲطرٕ چھُ کٲنٛسہِ عٲرفِ باللہ سۭتۍ زانُن۔ چھُنا؟ اَمہِ خٲطرٕ چھُ کٲنٛسہِ کَتھ کَرَن وٲلِس تہِ گژھُن۔ یُس نہٕ ژےٚ کَتھ وَنہِ۔ تیٚلہِ کیٛاہ ضروٗرت ٲس میٲنِس بابا داوودِ خاکی؟ کیٛاہ ضروٗرت؟ تیٚلہِ کیٛاہ ضروٗرت ٲس نصر بابس؟ ضروٗرت ہے۔ کتھ ونن وول گژھِ کانٛہہ، یُس ژےٚ کتھ فکرِ، پڑھ پڑھ گیا پتھر یارو، لکھ لکھ کے گیا چور، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے اور۔ ییٚمہِ سۭتۍ صاحبس سۭتۍ کیٛاہ گژھِ؟ ملاقات گژھِ تہٕ زان گژھِ، سُہ پرُن چھُنہٕ کتابن منٛز میلان کینٛہہ۔ تھٲیزیو یاد۔ مولوی ہرگز نشد مولای روم تا غلام شمس تبریزی نشد، اگر نہٕ تٔمۍ غلٲمی کرے کٔمۍ سٕنٛز؟ اے یارا، انسان یُس چھُنا انسان، یہِ چھُ شکلہِ انسان۔ کیٛاہ چھُ؟ مگر انسانیت نِش چھُ یہِ۔ أمِس چھُ پتہ ظٲہرہ چھِ نمازٕے یٲژ عبادت۔ مےٚ دیٖزیو معٲفی۔ نماز چھُ فرض، نماز چھُ، یہِ چھُ أمِس ادا کرُن۔ اتھ چھنہٕ أمِس معٲفی، کُنی طریٖقہٕ چھنہٕ أمِس معٲفی۔ مگر ییٚمہِ سۭتۍ ژٕ قرب حٲصِل کرکھ نا، نزدیٖکی حٲصِل کرکھ نا، اللہ تعالیٰ سُنٛد محبت حٲصِل کرکھ نا، وہ نوافل ہے۔ تِم کیٛاہ چھِ؟ تِم چھِ نوافل۔ کیٛازِ؟ اگر ژٕ پرکھ، ژےٚ میلنَے ثواب، نہ پرکھ، گۄناہ گار گژھکھ نہٕ۔ بزرگانِ دینو پٔرۍ فرض تہِ، مگر سۭتۍ تھٲیہس، راتس کٔرٕکھ نہٕ نِندرٕے۔ تِمنٕے متعلق کوٚر اللہ تعالیٰ ہن قرآن مجیدس اندر بیان، فرموون، والذین یبیتون لربہم سجدا وقیاما، یہی وہ لوگ ہیں جو اللہ کی یاد میں اپنے سجود اور اپنے رکوع اللہ کی یاد میں گزارتے ہیں۔ یِم چھِ رٲتۍ راتس سجدن منٛز، قیامن منٛز آسان۔ فرضس چھُ مخصوٗص پنُن اکھ ٹایم اکھ۔ نمازِ خۄفتن آو صبح صادق برونٛٹھ برونٛٹھ چھُ کیٛاہ ادا کرُن۔ نمازِ مغرب گوٚو عشاء برونٛٹھ برونٛٹھ چھُ ادا کرُن۔ اتھ چھُ مخصوٗص کانٛہہ ٹایم، مگر نوافلن چھُنہٕ۔ زوال مۄکلیو پرسن، راتھ چھے تہٕ روز سا راتس، پرواے چھُنہٕ۔ گوٚو یِم عٲرفِ باللہ چھِ کیٛاہ کران؟ راتس عبادت، بندگی، ریاضت۔ کٔمۍ سٕنٛز؟ توے آیہِ فاطمہ کران بیان، دوٚپُن، میانہِ ربا، ژےٚ کۭژاہ رٲژ چھتھ لۄکچہِ بناومٕژ؟ فاطمہ کا ایک سجدہ بھی پورا نہیں ہوتا ہے۔ ہما یہِ کیٛاہ دٔلیٖل؟ راتس ٲس پنُن سر تھاوان کتھ منٛز؟ سجدسٕے منٛز تہٕ ودان، عاجزی، انکسٲری، قرب حٲصِل کران اللہ تعالیٰ سُنٛد تہٕ نبی تاجدار سُنٛد۔ اس لیے میانیو جوانو، دنیا میں ہمیں مصطفیٰ کو لینا ہے۔ کٔمِس چھُ، کُس چھُ رٹُن؟ جناب محمد۔ دنیاہس منٛز چھُ نبی تاجدار فالو کرُن۔ کیازِ اللہ تعالیٰ فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اوے ووٚن مولانا رومن رحمت اللہ تعالیٰ علیہ، اوے ووٚن مولانا جامی رحمت اللہ تعالیٰ علیہ، دوٚپُن، کعبہ من، قبلہ من، دین من، ایمان من، کعبہ من، دین من، ایمان من، یا رسول ہاشمی قربان نام جان من، جان من، جانان من، با جملہ فرزند۔ اے میانیو جوانو، یِمو روٚٹ دُنیاہس منٛز جناب محمد رسول اللہ۔ اے بلبل شیدا، جان بکن پیدا، تٔسۍ سۭتۍ کرو سودا یُس کرِ وفادٲری۔ امام احمد رضا خان فاضل بریلی ووٚن، دوٚپُن، حرم کی زمین اور قدم رکھ کے چلنا، ارے سر کا موقع ہے، او جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ تو زندہ ہے واللہ، تو زندہ ہے واللہ، میری چشم عالم سے چھپ جانے والے، میری چشم عالم سے چھپ جانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، چمک تجھ سے پاتے ہیں سب پانے۔ برستا نہیں دیکھ کر ابر رحمت، برستا نہیں دیکھ کر ابر رحمت، بدوں پر بھی برسا دے برسانے والے، بدوں پر بھی برسا دے برسانے والے، چمک تجھ سے پاتے ہیں سب پانے۔ میں مجرم ہوں آقا مجھے ساتھ لے لو، میں مجرم ہوں آقا مجھے ساتھ لے لو، کہ راستے میں ہے جا بجا تھانے والے، کہ راستے میں ہے جا بجا تھانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے۔ رضا نفس دشمن دم میں نہ آنا، رضا نفس دشمن دم میں نہ آنا، کہاں تم نے دیکھے ہیں چند رانے والے، کہاں تم نے دیکھے ہیں چند رانے والے، چمک تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے۔ تو وقت کیو جوانو، دنیاہس منٛز چھُ محبت کرُن کٔمِس سۭتۍ؟ جناب محمد، ییٚمۍ حضورس سۭتۍ محبت کوٚر، خدایس سۭتۍ گوٚو پانے۔ یُس نہٕ تاجدار سُنٛد بنیو، رب فرماوان، من یطیع الرسول فقد اطاع اللہ۔ ییٚمۍ نبی سٕنٛز اطاعت کٔر، تٔمی کٔر اطاعت کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرتِ۔ صوت الاولیاء چھُ تۄہہِ تام یِہوٚے پیغام واتناوان، میلاد منٲیِو مگر سیرت اپنٲیِو، یوٗنٹ کٔرِو قٲیِم، درسگاہ کٔرِو قٲیِم، لایبریری کٔرِو قٲیِم، صوت الاولیاء سۭتۍ گٔژھِو وابستہٕ انشاءاللہ۔ اللہ تعالیٰ کرِ تُہنٛدۍ خانہٕ آباد، ٲخرت کرِ آباد، دُنیا کرِ آباد۔ رب ذوالجلالس منٛگو یِہوٚے دعا، خدایا، اسہِ کینٛژھا ییٚتٮ۪تھ پوٚر موٚنگ، یہِ کر پننہِ بارگاہہِ منٛز قبوٗل۔ یِم یور آے دوٗر و نزدیٖک پٮ۪ٹھ، یِمو یتھ محفل لول بوٚرُے، یِہنٛدۍ خانہٕ کر آباد، یِہنٛدۍ گرٕ کر آباد۔ پروردگارا، اسہِ تھاو بصحت و سلامت، اسہِ تھاو در امن و امان۔ خدایا، منگان چھی، اسہِ تھاو در امن و امان۔ خدایا، یِم بیمار تِمن کر شفا۔ ییٚتہِ چھِ اسہِ بے اولاد شوکت احمد آخون، میمونہ، بلقیسہ، میانہِ ربا، یِمن کر اولاد صالح عطا، یِمن کر اولاد نرینہ عطا۔ عادل احمد خان صٲب دعایہِ مغفرت پروردگار عالمین 300 رۄپیہِ سوزان۔ مولائے کائنات أمِس کر لرِ لرِ جنت عطا، کروٹ کروٹ کرُس جنت عطا۔ یتھ جماعتس منٛز یس یہِ نیک حاجت تس تہِ کر روا۔ صلی اللہ علیک یا رسول وسلم علیک یا نبی، نورِ جسم و جانس لگے، میٖٹھۍ گفتار کِس دہانس لگے۔ اللہ صلی اللہ سلام۔ جاے رٔٹِتھم ژےٚ در مدینہ پاک، نوٗر بٔرتِس بہٕ تتھ ٹھِکانس لگے۔ صلی اللہ علیک وسلم۔ معجزات چٲنۍ چھا شمارن منٛز، از خدا تِس قرآنس لگے۔ اللہ صلی یا رسول اللہ۔ وُشکہٕ ژوٚٹ کیٛاہ تہِ کٔرٕتھ ژےٚ سُلطٲنۍ، اتھ حسین پاک کتیبانس لگے۔ اللہ صلی اللہ علیہ یا رسول۔ پروردگار عالمین کر سٲنۍ نعت خوانی قبول، سٲنۍ یِم درود پرٕنۍ قبول۔ اے میانہِ خدایا، یِم بے اولاد تِمن دِ اولاد۔ خدایا، تِمن کر اولاد صالح عطا۔ مولا، یِم بے روزگار تِمن دِ رٕتۍ روزگار۔ خدایا، سانٮ۪ن غلطین دِ معٲفی۔ یا اللہ، سانٮ۪ن گۄنہن کر درگُزر۔ پروردگار عالمین، دعائے مغفرت۔ منیرہ اختر زِنۍ مر، اے مولا، أمِس کر لرِ لرِ جنت عطا، کروڑ کروڑ کرُس جنت عطا۔ سانٮ۪ن ارواحن تہِ کر مغفرت، ییٚمہِ جماعت کٮ۪ن امواتن کر مغفرت۔ خدایا، یِم یوٚت آے، یِہُنٛد یوٚت یُن کر قبول۔ میانہِ ربا، یِم پریشان، یِہنٛز پریشٲنی کر دوٗر۔ ربا، یِم طالب علم وٕنکٮ۪ن پران، خدایا، یِم کرُکھ کامیاب۔ خدایا، یِم بے روزگار، یِمن دِ رٕتۍ روزگار۔ خدایا، یہِ بستی کرُن آباد۔ میانہِ رب، مُضِر ابرٕ نِش دِ نجات، مُضِر باران نِش دِ نجات۔ خدایا، یِمو یتھ محفل لول بوٚر، قدمے درمے سخنے، مولا، یِہُنٛد لول برُن کر قبول۔ یِم یتھ بستی اندر بیمار، تِمن کر شفا۔ یِم گُزریمٕتۍ، تِمن کر مغفرت۔ خدایا، یِمن بے اولاد چھی ربا، تِمن کر اولاد صالح۔ یِم میٲنۍ یار دوست رفیق ربا، یِم تھاوُکھ سلامت۔ ربا، عمر صٲب، رفیق صٲب، خدایا، یِمن کر پنٕنۍ حفاظت۔ ربا، یِمن کر پنٕنۍ رفاقت۔ کریما، یِہنٛدٮ۪ن بابہٕ صٲبن، پروردگار عالمین، عمر صٲبس چھُ بابہٕ صٲب بیمار، تٔمِس تہِ شفا۔ خدایا، تِمن کر شفائے کاملہ۔ میٲنِس بابہٕ صٲبس تہِ کر شفا، شفائے عاجلہ کرُکھ عطا۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى